ؤلِو سا، یِیِو تہٕ بِہِو سٲری۔ ژاٹہٕ کوٹ کٔرِتھٕے ہتے وَنہٕ ہٲری۔ ژٕ تہِ وَل سا یوٗرۍ کُن پَہن مولا۔ بَٹن وَنہِ اکھ کتھا برابر سۄنہٕ تولا۔ بہٕ چھَس بَٹٕنۍ، بہٕ چھَس کَتھٕ وَنان۔ از چھَس بہٕ تُہنٛدِ خٲطرٕ تہِ اکھ بڑٕ مزٕدار کاوٕ کاکٕنۍ کَتھ ہٮ۪تھ آمٕژ۔ کَتھ شروٗع کرنہٕ برونٛٹھ ؤلِو بہٕ وَنو تۄہہِ یہِ کٔمۍ چھِ لیٖچھمٕژ۔ واریاہ ؤری برونٛٹھ، دَپان اکھ موہنِوا اوس یوٗنانَس منٛز روزان، ییٚمِس ناو اوس ایٖسوپ، یا ٲسِس وَنان ایٖسوپ۔ یِہوٚے اوس یِم جانورن ہٕنٛز کَتھٕ لیکھان، اَتھ منٛز ہیٚچھنہٕ خٲطرٕ سبقہٕ ہن تہِ ترٛاوان تہٕ لوٗکن بوزناوان۔ لوٗکن کرِ یِمہٕ کَتھٕ واریاہ خۄش تہٕ یِمو ہیٚژ وۄنۍ یِم کَتھٕ دوٚیمٮ۪ن تہِ بوزناونہِ۔ یِتھے پٲٹھۍ بنے یہِ تارٕ کانٕچ، یوٚتام یِم کَتھٕ سٲرسٕے سنسارس پھٔہلے۔ الگ الگ مُلکو ہیٚژ وۄنۍ یِم کَتھٕ لیکھنہِ پننہِ پننہِ زبانہِ منٛز تہٕ یِتھے پٲٹھۍ واژٕ یِم کَتھٕ اَسہِ نِش تہِ اردو پٲٹھۍ، ہِندی پٲٹھۍ تہٕ انگریزی پٲٹھۍ۔ از یۄس بہٕ کَتھ بوزناوو تۄہہِ، سۄ آسہِ کٲشِر پٲٹھۍ۔ یہِ کَتھ چھو تۄہہِ بڑٕ غورٕ سان بوزٕنۍ، کیازِ کہِ اکھ چھو تۄہہِ یہِ پتہٕ پننٮ۪ن وٮ۪سن سٔدرن تہٕ یارٕ دوستن بوزناوٕنۍ، تہٕ دوٚیِم ترتیٖب وار پننہِ ڈرایِنگ کاپی منٛز بناوٕنۍ۔ ییٚلہِ ڈرایِنگ بنٲیِو، تِم چھِ لاگٕنۍ پننہِ کمرٕ کِس دیوارس پٮ۪ٹھ۔ تلہٕ کنہِ چھَس لیکھٕنۍ سبقہٕ ہن کیٛاہ ہیٚچھ۔ تہٕ کرو شروٗع تیٚلہِ یہِ کتھِ ہن۔ تہٕ وٲلۍتو، بوٗزتو وۄنۍ تُہۍ کاوٕ کاکٕنۍ کتھ۔ اکھ اوس کاوٕ کاکا۔ اکہِ دۄہ لٔج أمِس سخت ترٛیش۔ رٮ۪تہٕ کالیُک وقت اوس نا، تہٕ نیٚبرٕ ٲس تاپہٕ تٲو۔ یہِ درٛاو گرِ پوٗنۍ ژھانٛڈنہِ۔ وُڈان وُڈان گوٚو یہِ گامو تہٕ گُٹھو پیٚٹھۍ، کاہو پیٚٹھۍ، جنگلو تہٕ پہاڑو پیٚٹھۍ۔ مگر أمِس نسا میوٗل نہٕ یہِ پوٗنۍ کُنی۔ یہِ کرِ ہے کیٛاہ؟ ترٛیش ٲسٕس سخت لٔجمٕژ، اس لیے روٗد یہِ وُڈانٕے۔ بغدتن پیٚیہِ أمِس أکِس نٔٹِس پٮ۪ٹھ نظر۔ یہِ نوٚٹ اوس کُلِس تل۔ أمِس آیہِ نہٕ پژھ۔ خۄش گوٚو تہٕ سوٗنٛچُن، اَتھ نٔٹِس منٛز گژھِ پوٗنۍ ضروٗر آسُن۔ یہِ سونٛچانٕے کھُلایَن پننہِ پکھٕ وارَے تہٕ ترٛٲوٕن کُنی وُپھ نٔٹِس کُن۔ نٔٹِس پٮ۪ٹھ بیوٗٹھ تہٕ ترٛٲوٕن اندر نظر۔ اَتھ منٛز اوس پوٗنۍ، مگر ژٔکِس تل پیوٗنٛت اکھ۔ کاوٕ کاکن ترٛٲو پنٕنۍ تونٛتھ اَتھ منٛز، مگر یہِ مارا وٲژٕس نہٕ کِہیٖنۍ پٲنِس تام۔ نٔٹِس اوس نا گوٚل تنگ۔ کاوَن ہیوٚت وۄنۍ نوٚٹ ڈُلناوُن اورٕ تہٕ یور، مگر اَتھ مارا گوٚو نہٕ کٕژٕ کٕژٕ تہِ، کیازِ کہِ نوٚٹ اوس واریاہ گوٚب۔ کاوٕ کاک گوٚو وۄنۍ سخ دِل ملوٗل۔ ترٛیشہِ سۭتۍ اوسُس ہیوٚر ہوٚکھمُت۔ سوٗنٛچُن، ژھُنُس بلایہِ، وَلہٕ بیٚیہِ کُنہِ جایہِ ژھانٛڈٕ پوٗنۍ۔ مگر تَمی وِزِ آس خیال، کیٛازِ گژھٕ بیٚیہِ کُنہِ جایہِ؟ ییٚتٮ۪نٕے چھِ پوٗنۍ وارٕ کارٕ، یِہوٚے کیٛازِ چَمہٕ نہٕ؟ پانس ووٚنُن، "کاوٕ کاکا، کینٛہہ نتہٕ کینٛہہ پیٚیی کرُن۔" ییٚلہِ وۄنۍ أمۍ یہِ فٲصلہٕ کوٚر کہِ یِہے ترٛیش چھَم چیٚنۍ، أمۍ ترٛٲو اورٕ یورٕ نظرا۔ اَتہِ گٔیَس أکِس کَنہِ ڈیرَس پٮ۪ٹھ نظر۔ أمِس آو یکدم اکھ خیال۔ یہِ گوٚو تہٕ أنِن اکھ کَنہِ پھٔلۍ ہنا توٚنٛتہِ منٛز تہٕ ترٛٲوٕن نٔٹِس۔ پتہٕ گوٚو بیٚیہِ تہٕ أنِن بیٛاکھ کَنہِ پھٔلۍ ہنا توٚنٛتہِ منٛز تہٕ ترٛٲوٕن بیٚیہِ نٔٹِس۔ یِتھے پٲٹھۍ أنِن اکھ اکھ کران واریاہ کَنہِ پھٔلۍ تہٕ ترٛٲوِن نٔٹِس۔ پونۍ ہیوٚتُن وۄنۍ نٔٹِس ہیوٚر ہیوٚر کھسُن۔ کاوٕ کاک گوٚو کَنہِ پھٔلۍ ترٛاوان تہٕ پونۍ گوٚو کھسان۔ ییٚلہِ پونۍ نٔٹِس ۂٹِس تانۍ ووت، کاوٕ کاک آو، آرام سان بیوٗٹھ نٔٹِس پٮ۪ٹھ، توٚنٛتہِ ترٛٲوٕن پٲنِس منٛز تہٕ چیٚیَن یَڈ بٔرِتھ ترٛیشہ۔ ترٛیش چیٚیَن، کاڈ کوٚڑُن تہٕ وُڈیو گرٕ کُن واپس۔ کاو، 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 کاو۔ کتھ مۄکلے، مگر وۄنۍ مارا چھُ وُچھُن زِ سبق کیٛاہ ہیوٚچھ۔ گۄڈٕنیُک سبق چھُ زِ اگر زن کاوٕ کاک نوٚٹ ڈُلہٕ دی ہے دٲرِتھ، نوٚٹ آسہِ ہے پھُٹمُت تہٕ پونۍ گژھِ ہے ضایع۔ مگر تٔمۍ کوٚر صبر، نوٚٹ پھُٹرووُن نہٕ کینٛہہ۔ تہٕ صبرُک نتیٖجہٕ کیٛاہ درٛاس؟ کہِ تٔمِس میوٗل پونۍ چٮ۪نہٕ خٲطرٕ۔ دوٚیِم سبق مارا چھُ کُنہِ صوٗرتس نہٕ ہار مانٕنۍ۔ ییٚلہِ کاوَن سوٗنٛچ زِ کینٛہہ تہِ پیٚیہِ کرُن، پونۍ چمہٕ بہٕ یِہوٚے، تہٕ نٔوۍ نٔوۍ خیال آیس دٮ۪ماغس منٛز۔ عقلہِ ہیٚژٕن کٲم تہٕ چیٚیَن ترٛیش ہینا۔ سبق مارا چھُ وقتہٕ وِزِ گژھِ عقل لڑاوٕنۍ۔ جلد بٲزی سۭتۍ چھِ سٲرٕے کٲم خراب گژھان۔ تاو تہٕ تومُل گژھِ تھاوُن، تیٚلہِ چھِ سارے کامہِ ٹھیٖک پٲٹھۍ گژھان۔ وۄنۍ پرٛژھو بہٕ اکھ سوالا تۄہہِ تہِ۔ اما یہِ پونۍ کِتھ سنا کھوٚت ہیوٚر نٔٹِس منٛز؟ اگرے تۄہہِ پتہ چھِ تہٕ گوٚو جان، بہٕ تہِ ونو۔ اتھ پٲنِس کیٛاہ سا چھِ اکھ خٲصیتا، ییٚلہِ اتھ منٛز کینٛہہ ترٛاوان چھِ، یہِ چھُ اور تہٕ یور پھٔہلان، بناوان جاے امہِ چیٖزٕ خٲطرٕ یُس اتھ منٛز ترٛوو۔ تہٕ یہِ جاے چھُ یہِ تیٖژاہ بناوان، ییٖژاہ زن اتھ، یُس زن چیٖز اتھ منٛز ترٛوو، تمیُک وزن آسہِ۔ ییٚلہِ کنہِ پھٔلۍ کاوٕ کاکن نٔٹِس منٛز ترٛٲے، پٲنۍ بنٲو کنہِ پھلیو خٲطرٕ جاے۔ نٔٹِس منٛز آسنہٕ کِنۍ اورٕ یورٕ پھٔہلنہٕ بجایہِ کھوٚت ہیوٚر کُن نٔٹِس۔ تہٕ کاوٕ کاکن چیٚیہِ ترٛیش تہٕ کٔرِن عٲشا۔ نیران نیران ونو اکھ گنہٕ کتھ۔ یہِ کاوٕ کاکن کوٚر، تُہۍ تہِ ہیٚکِو سُہ گرِ کٔرِتھ۔ کرُن چھُنہٕ کِہیٖنۍ، اکھ شیٖشوٗ گِلاسہٕ أنۍتو، تتھ منٛز ترٛٲیتو اوٚڑ گِلاسا پونۍ۔ مارکر سۭتۍ لگٲیتو نِشانہٕ، کوٚتن تام چھُ پونۍ۔ پتہٕ أنۍتو زیادٕ گوٚب نہٕ، مگر گوٚبُے پہن کینٛہہ چیٖزا لۄکُٹ مۄکُٹ، ترٛٲیتو یہِ پٲنِس منٛز۔ تیوٗت گوٚب نہٕ ییٚمہِ سۭتۍ شیٖشوٗ گِلاس پھُٹہِ۔ ییٚلہِ یہِ چیٖز پٲنِس منٛز ترٛٲیِو، وٕچھتو پوٗنۍ کوٗتاہ کھوٚت۔ ترٛٲوۍتوس بیٚیہِ اکھ زٕ چیٖز، وٕچھتو بیٚیہِ پوٗنۍ کوٗتاہ کھوٚت۔ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ یہِ؟ تُہۍ ہیٚکِو یہِ ویٖڈیو یا پِکچٲرٕس اَسہِ تہِ سوٗزِتھ۔ لٔسِو تہٕ خۄش روٗزِو۔ نمسکار۔ کٲشُر ہیٚچھِو۔ کٲشُر پٔرِو، لیٖکھِو تہٕ بوٗلِو۔ کٲشُر چھِ سٲنۍ ماجہِ زٮ۪و، کۭژاہ میٖٹھ تہٕ مٔدٕر۔